Would you please write your name here? مہربٲنی کٔرِتھ لیکھ تہٕ ژٕ ییٚتنَس پنُن ناو۔ مہربٲنی کٔرِتھ لیکھ تہٕ ژٕ ییٚتنَس پنُن ناو۔ Can you speak French? ژٕ چھُکھٕ فرٛٮ۪نٛچ بولان؟ ژٕ چھُکھٕ فرٛٮ۪نٛچ بولان؟ You have a little fever today, don't you? ژےٚ زَن چھے تپہٕ ہٲنا آز۔ ژےٚ زَن چھے تپہٕ ہٲنا آز۔ Water freezes at 0 degrees centigrade. صِفر اَشاریَس پٮ۪ٹھ چھُ پٲنِس شیٖن بنان۔ صِفر اَشاریَس پٮ۪ٹھ چھُ پٲنِس شیٖن بنان۔ He is stronger than I am. یہِ چھُ میانہِ کھۄتہٕ زوراور۔ یہِ چھُ میانہِ کھۄتہٕ زوراور۔ I belong to the swimming club. بہٕ چھُس ژھانٛٹہِ کلبس سۭتۍ وابستہٕ تھاوان۔ بہٕ چھُس ژھانٛٹہِ کلبس سۭتۍ وابستہٕ تھاوان۔ What time will dinner be served? بتہٕ کژِ بجہِ یِیہِ شیرنہٕ آز؟ بتہٕ کژِ بجہِ یِیہِ شیرنہٕ آز؟ My father's hobby is fishing. میون مول چھُ گاڈٕ رٹنُک شوقیٖن۔ میون مول چھُ گاڈٕ رٹنُک شوقیٖن۔ Is the dog swimming? یہِ ہوٗن چھا ژھانٛٹہٕ ماران؟ یہِ ہوٗن چھا ژھانٛٹہٕ ماران؟ یہِ ہوٗن چھا ژھانٛٹہٕ ماران؟ I got married 8 years ago. 8 ؤری برونٛٹھٕ کوٚر مےٚ خانٛدر۔ 8 ؤری برونٛٹھٕ کوٚر مےٚ خانٛدر۔